السلام علیکم پیارے بچوں، کلاس تھرڈ سبجیکٹ سائنس، ورک شیٹ نائن منز وچھو اس اچ اس کوسچن دی چوز اینڈ رائٹ دا کریکٹ ایکشن یت چھ یمن فگرن پیٹھ یمن فوٹوگرافن پیٹھ تھو یہ یمن شکلن پیٹھ تھو یہ کان ایکشن تات ایکشن چھ پنن ناو اس دیون گوڈنیک چھ یت دیون اکی یم چھ کران ڈانس کیا چھ کران ڈانس یم چھ نچا ات لیکھو اس ڈانس ڈی اے این سی ڈانس یم پتھ چھ یہ یہ گیوان گیونا چھ ونان سنگ ایس آی این جی سنگ ایم پتہ چھ یت بک پران کتاب پران تو ات لیکھو اس تیل ریڈ پرن چھ ونان ریڈ رن یہ چھ دوران ایٹ یہ کھیوان اس ایکشن یت چھ کران اس یم سن ایکشن چھ وکنس یہ چھ جمپ جمپچ ایکشن چھ یم سی جمپ کران یم سن ایکشن یس یت چھ یہ چھ کیا کران یہ لاف کران لاف مطلب گو اسن ایم پتہ چھ یہ چھ سوچا کیا کرنی تھنک ٹی ایچ آی این کے تھنک لاف ایل اے یو جی ایچ لاف ٹی ایچ آی این کے تھنک یہ چھ وار وار آسان تھوڑا سمایل ات چھ ونان سمایل کرن سمایل مے چھ یت یوان بوزن اس کہ یہ چھ ودان یہ بڑ وزن اس بڑ وزن ات چھ ونان کرائی یہ ایکشن چھ یم سنگ شنگت ات ونو سلیپ ایس ایل ای ای پی سلیپ یہ ایکشن چھ یم سنگ چھ ڈرنک شکایت مت چوان چن سے ونان ڈرنک یہ ایکشن یس یت یم کران ات چھ ونان ڈانس یہ ایکشن یس یہ کران ات چھ ونان سنگ ایس آی این جی سنگ یہ ایکشن یس یت کران یہ پران ریڈ یہ گو رن آر یو این رن دور دور دوڑنا یا دورن ای اے ٹی ایٹ یہ گو چھون جے یو ایم پی جمپ وٹھ تلنچ ایکشن ایل اے یو جی ایچ لاف لاف گو اسن اسنچ ایکشن تھنک سوچنچ ایکشن ایس ایم آی ایل ای سمایل تھوڑا اسن وار وار ات چھ ونان سمایل سی آر وائی کرائی ایس ایل ای پی سلی شون پی آر آی این کے ڈرنک چون یم اس یمن برون کن لکھ یم وڈ ام وڈ سس اس یور دت یور اس ایکشن ہوئی تس شکلن مس اس لکھ پن پن ایکشن برون کن پن پن پراپر وڈ ڈانسنگ ریڈ رن ایٹ جمپ لاف تھنک سمائل کرائی سلیپ ڈرنک ڈانس مطلب گو نچن سنگ مطلب گو گیون ریڈ گو پرن رن گو دورن ایٹ گو کھیون جمپ گو وٹھ تلن لاف گو پڑِ اسن تھنک گو سوچن سمایل گو وار وار اسن کرائی گو ودن سلیپ گو شون ڈرنک گو چون کھی آز خاطر یوت سٹھا نیکسٹ ٹاپکس مز کرو انشاء اللہ ورک شیٹ نمبر 10